فزکس کا لاسٹ چیپٹر۔ چھا ٹھیٖک؟ Magnetic effect of current. چلو پہلے ادھر دیکھو کرنٹ۔ تۄہہِ چھو آلریڈی الیکٹرسٹی پٔرمٕژ، تۄہہِ چھو الیکٹرک کرنٹ پٔرمٕژ۔ چھا ٹھیٖک؟ Flow of charges, flow of charges, that is called the electric current یا سمپلی اے کرنٹ۔ چھا ٹھیٖک؟ شاباش۔ یۄس اَسہِ الیکٹرک کرنٹ چھُ پوٚرمُت، تَتھ منٛز چھُ اَسہِ پوٚرمُت، تۄہہِ چھا یاد، ہیٹنگ افیکٹ آف کرنٹ۔ ہم نے کمپلیٹ پڑھا ہے، الیکٹریسٹی میں پڑھا ہے، ہیٹنگ افیکٹ آف کرنٹ۔ یعنی ییٚلہِ أسۍ الیکٹرسٹی یا الیکٹرک کرنٹ چھِ کران پاس آن تھرو کنڈکٹر، ییٚلہِ أسۍ یہِ پاس آن کران چھِ تھرو کنڈکٹر، ہیٖٹ چھُ گژھان پروڈیوس۔ کیٛازِ یاد ٲسۍزیو تھاوان، یِم تہِ کنڈکٹر، یِم منٛز أسۍ الیکٹرسٹی کران پاس آن، یِمن چھِ آسان کینٛہہ نتہٕ کینٛہہ رُکاوٹ، چھےٚ ریزسٹنس، کینٛہہ نتہٕ کینٛہہ ریزسٹنس چھِ یِمن آسان۔ یِمن چھِ تھوڑا یاد، کیٛازِ تۄہہِ آسہِ مےٚ ووٚنمُت الیکٹرسٹی منٛز silver is a best conductor۔ تَتھ منٛز چھُ almost wholly and solely current گژھان پاس آن۔ چھا ٹھیٖک؟ بقایا یِم تہِ تُہۍ کنڈکٹرس چھِو استعمال کران، تِمن منٛز چھِ کینٛہہ نتہٕ کینٛہہ ریزسٹنس آسان۔ گوٚو تَتہِ چھِ رُکاوٹ گژھان۔ تَتہِ چھِ اکھ رُکاوٹ بنان تَتھ الیکٹرک کرنٹ۔ سۄ الیکٹرک کرنٹ یَتھ رُکاوٹ چھِ بنان، سۄ چھِ ایپیئر گژھان ایز ہیٖٹ۔ سُہ آسِوٕ تۄہہِ ووٚنمُت مےٚ، یِم تۄہہِ گرِ گیٖزرس چھِ، تَتھ چھِ ایکچُولی ریزسٹر أنٛدرٕ لٲگِتھ۔ یِم تۄہہِ گرِ اوونز چھِ، تۄہہِ چھا یاد، یِم تۄہہِ رایس کُکر چھِ، یُس تۄہہِ گرِ آیرن چھُ، یُس تۄہہِ بٕلوَر چھُ، یُس تۄہہِ بویلر چھُ، تۄہہِ فِکرِ؟ یا بقایات یِم تہِ تۄہہِ تِم گیڈجٹس یِم ہیٖٹ چھِ پروڈیوس کران، اِوٕن یِم لمپس چھِ، لیمپس یِم زن پٔٹِکیوٗلر یِمن ٹنگسٹن فِلامنٹ چھُ آسان، یا یُس تۄہہِ فیوٗز چھُ وٕچھمُت، یِم چھِ سٲری کٲم کران heating effect of electric current۔ چلو، یہ ہم نے کمپلیٹ کیا ہے۔ چھا ٹھیٖک؟ ہمارا جو آج کا ٹاپک ہے، اوٚتتھ تام ووٚن مےٚ ہیٹنگ افیکٹ آف کرنٹ، آز چھُ magnetic effect of current۔ Magnetic effect of current چھُ اَسہِ ییٚکیٛاہ ٹاپک۔ گوٚو یہِ چھُ ییٚتھی گژھان کلیئر، یہِ ژےٚ وُنۍ پوٚرُتھ۔ الیکٹرک کرنٹ یۄس چھِ، تَتھ چھُ ہیٹنگ افیکٹ تہِ۔ گوٚو یاد تھاو، یۄس الیکٹرک کرنٹ چھِ، تَتھ چھِ میگنیٹک افیکٹ تہِ۔ گوٚو ہیٖٹ تہِ چھُ سُہ پروڈیوس کران، سُہ گوٚو تَمیُک ہیٹنگ افیکٹ، مگر اَتھ چھُ میگنیٹزم تہِ پروڈیوس گژھان۔ یعنی میگنیٹک فیلڈ چھُ یہِ پروڈیوس کران۔ تۄہہِ چھا یاد، میگنیٹک فیلڈ، میگنیٹزم چھُ یہِ پروڈیوس کران۔ یہِ گوٚو اَمیُک میگنیٹک افیکٹ آف کرنٹ۔ یہِ چھا کلیئر کٹ گژھان، میگنیٹک افیکٹ آف کرنٹ؟ مگر یاد ٲسۍزیو تھاوان، یۄس یہِ الیکٹرک کرنٹ چھُنہ میگنیٹک فیلڈ کران پروڈیوس، یہِ چھُ ڈِپینڈنٹ اپان آسان کنڈکٹر کیُتھ چھُ۔ اگر سٹریٹ کنڈکٹر آسہِ، یہِ چھا یاد تھاوان، اگر سٹریٹ کنڈکٹر آسہِ، کنڈکٹر گوٚو ییٚمہِ منٛز أسۍ الیکٹرسٹی کرو پاس آن، سٹریٹ کنڈکٹر، تیٚلہِ چھُ ویٖک میگنیٹک فیلڈ گژھان پروڈیوس۔ تیٚلہِ چھُ ویٖک میگنیٹک فیلڈ گژھان پروڈیوس اگر سٹریٹ کنڈکٹر آسہِ۔ اگر وۄنۍ یہِ کنڈکٹر آسہِ کویلڈ، اتھ آسن لارج نمبر آف ٹرنز، چھا یاد؟ تیٚلہِ چھُ، اگر سٹریٹ کنڈکٹر آسہِ، تیٚلہِ چھُ میگنیٹک فیلڈ واریاہ ویٖک آسان۔ اگر وۄنۍ کویلڈ آسہِ، لارج نمبر آف ٹرنز آسن اتھ کویلس، تیٚلہِ چھُ سٹرانگ میگنیٹک فیلڈ گژھان پروڈیوس۔ امہِ پتہٕ چھُ سمپل پریکٹیکل اکھ کرو أسۍ، ییٚتٮ۪تھ اَسہِ کلیئر گژھِ، اہن حظ آ، یۄس زن یہِ الیکٹرک کرنٹ چھُ، اتھ چھُ میگنیٹزم۔ تیوٗت طوٗفانہ نہٕ، پریکٹیکل دپو أسۍ، تتٮ۪تھ گرِ تہِ ہیٚکِو کٔرِتھ۔ تۄہہِ چھُو کیوٚل اکھ نیُن، نیل اکھ نیُن ییٚتہِ۔ اتھ چھُ تۄہہِ تار تھاوٕنۍ واوُنٛڈ کٔرِتھ۔ اتھ آسن ضروٗری زٕ اند، چھا ٹھیٖک؟ یپٲرۍ بیٹری، یپٲرۍ بیٹری آسہِ، یتھ بیٹری کیٛاہ کوٚر؟ یتھ آسہِ پلس ماینس بیٹری۔ اکھ کنیکشن دیُت نیگیٹِوس سۭتۍ، بیٛاکھ کنیکشن دیُت پازِٹِوس سۭتۍ۔ یتھ تھوٚو اگر سُچ تہِ تھاووس، سُچ تہِ تھاووس ییٚکیٛاہ ییٚتٮ۪تھ، بسم اللہ کٔرِتھ تھاووس سُچ تہِ۔ چھا ٹھیٖک؟ پتہٕ تھٲے ییٚتٮ۪تھ لۄکٕٹۍ لۄکٕٹۍ نیلز، لۄکٕٹۍ لۄکٕٹۍ تھٲے ییٚتہِ کِلۍ، لۄکٕٹۍ برٛنٛچ تھٲے ییٚتہِ، لۄکٕٹۍ کِلۍ تھٲے ییٚتہِ۔ تُل سا، أسۍ تارو نہٕ پاور، الیکٹرک کرنٹ کرو نہٕ أسۍ پاس کِہیٖنۍ، الیکٹرسٹی کرو نہٕ أسۍ پاس کِہیٖنۍ۔ تُہۍ وٕچھِو، یُس زَن یہِ کیُل چھُنہ، یِم لۄکٕٹۍ نیلز بۄنہٕ کَنہِ چھِ، لۄکٕٹۍ کِلۍ بۄنہٕ کَنہِ چھِ، یِم گژھنٕے نہٕ اوکُن کِلِنٛگ، یِم گژھنٕے نہٕ موٗو اوکُن، یِم گژھنٕے نہٕ اٹریکٹ اوکُن۔ یہِ چھا ٹھیٖک؟ ایز سوٗن ایز یُتھُے أسۍ کَرو سُچ آن، یاد، یُتھُے بہٕ یہِ پرٛٮ۪س کَرَن، گوٚو اِلیکٹِرٛک کَرَنٹ گژھِ پاس آن۔ تُہۍ وٕچھِو، یُس یہِ نیل اوس، یَتھ مےٚ نیٚبرٕ کِنۍ یہِ کویِل ٲس لٲجمٕژ، یہِ گوٚو میگنِٹایز۔ اَتھ گٔے، ژٕ وٕچھ، یِم سٲری نیلٕز گژھن نا اٹریکٹ ٹُوٲرڈٕس اِٹ، یِم گژھن نا کِلِنٛگ ٹُوٲرڈٕس اِٹ۔ گوٚو سِمپٕل اَکھ ایٚکٕسپٔرمٮ۪نٛٹ۔ ییٚمہِ ایٚکٕسپٔرمٮ۪نٛٹَن دوٚپ مےٚ ایٚکچُؤلی اِلیکٹِرٛکسِٹی چھُ میگنِٹِزم۔ اِلیکٹِرٛسِٹی چھِ میگنِٹ کران پرٛوڈیوٗس۔ سُہ گوٚو ییٚمہِ پرٛٮ۪کٹِکَل سۭتۍ کلیئر۔ یہِ چھا ٹھیٖک؟ شاباش۔ وٕچھ سا، اَمہِ پَتہٕ ییٚلہِ أسۍ وٕچھو ساینس آف this magnetism, یُس زَن اَسہِ وۄنۍ یہِ میگنِٹِزم چھُ پَران، اَمیُک ساینس، تۄہہِ یاد، یہِ کِتھ پٲٹھۍ گوٚو develop? Science of this magnetism was developed by the observation. تۄہہِ فِکرِ، some scientist has seen that some ores، کینٛہہ اگر وٕچھو یہِ کِتھ پٲٹھۍ گوٚو اوبزرو، کِتھ پٲٹھۍ لوٚگ ساینٹِسٹن، تِمن کتہِ آو سمجھ کہِ میگنِٹس چھِ کیٛاہ تام، میگنِٹِزم چھُ، تِمو لوٚگ کینٛہہ اورز۔ چھُ سا یاد؟ تِمو لوٚگ کینٛہہ اورز۔ شاباش۔ تِمن اورزن کیٛاہ اوس؟ تِمن آسہٕ کینٛہہ پراپرٹیٖز۔ چھُ سا یاد؟ کیٛاہ پراپرٹیٖز ٲسۍ تِمن، یِم تِمو اورز لٔبۍ؟ پٔٹِکیوٗلرلی وٕچھو پتہٕ لیٹر آن کتہِ لٔبِکھ تِم۔ تِم ٲسۍ اٹریکٹ کران۔ They have attractive properties. تِم ٲسۍ اٹریکٹ کران بِٹس آف آیرن۔ یِم آیرن بِٹس ٲسۍ، لۄکٕٹۍ لۄکٕٹۍ پیٖنتۍ ٲسۍ، تِمن ٲسۍ اٹریکٹ، تِم ٲسۍ تِم اورز تِمن بِٹس آف آیرن اٹریکٹ کران۔ یہِ یِمو ساینٹِسٹو یِم اورز لٔبۍ، توٚرا فِکرِ؟ ییٚلہِ تِمو اوبزرو کٔر، بیٚیہِ کیٛاہ وٕچھ تِمو؟ دوٚپُکھ، ییٚلہِ یِم اورز أسۍ سسپینڈ کرو فریلی، فار ایگزامپل، یہِ چھُ اور، یہِ کوٚڑ اَسہِ زٔمیٖنہِ تل، ییٚلہِ أسۍ یہِ سسپینڈ کرو فریلی، یہِ تھاوَن بہٕ گٔنٛڈِتھ کُنہِ رَزِ، تھاوَن بہٕ یہِ اور گٔنٛڈِتھ، اوٚتَتھ تام کوٚر أمۍ اورَن۔ چھا ٹھیٖک؟ أمۍ کیٛاہ کوٚر؟ أمۍ کوٚر اٹریکٹ بِٹس آف آیرن۔ گوٚو، it has attractive properties. اگر وۄنۍ بہٕ یہِ سسپینڈ کرن فریلی، یہِ اور یُس مےٚ یہِ وُچھ، یُس مےٚ یہِ کوٚڑ، تۄہہِ یاد، یہِ ٲس ہمیشہِ پوینٹ کران in north south direction of earth. یُس زن زٔمیٖنس جیوگرافِکل نارتھ، یُس زن زٔمیٖنس جیوگرافِکل ساوُتھ، وارٕ وٲزیو ٹٔرم کیٛاہ چھُس بہٕ استعمال کران۔ تۄہہِ یاد، یہِ اوس ہمیشہِ پوینٹ، ییٚمیُک اکھ اند اوس ہمیشہِ کران point towards the geographical south of the earth. یِم زٕ پراپرٹی وٕچھِتھ کتہِ وٕچھ یِمو؟ وۄنۍ چھُ وٕچھُن یہِ اور کتہِ آو لبنہٕ، ییٚمِس یِم زٕ خصلت آیہِ وٕچھنہٕ، ییٚمِس یِم زٕ خصلت أمِس اورس آیہِ وٕچھنہٕ، یہِ اور کتہِ آو وٕچھنہٕ؟ تۄہہِ فِکرِ، it was found in the district of Magnesia. District of Magnesia. Magnesia چھُ اکھ modern town of Manisa in Turkey. تۄہہِ یاد؟ And this ore was called magnetite. This ore was called magnetite. اَمِچ فارمولا چھِ Fe3O4۔ یہِ گوٚو اکھ وِو میگنیٹزم کِتھ پٲٹھۍ آو دُنیاہَس۔ یعنی یہِ اور لوٚب یِمو ساینٹِسٹو، پتہٕ وٕچھُکھ أمۍ سٕنٛز خاص یِم خصلت اکھ زٕ، یِمو دوٚپ یہِ ہسا چھُ، أمِس ہسا چھُ میگنیٹ، توٚتَتھ تام ٲس نہٕ پتہٕے، تۄہہِ فِکرِ، أمِس ہسا چھِ اٹریکٹِو پراپرٹیٖز، أمِس چھُ میگنیٹزم گژھان ڈیولپ۔ نمبر 2، کینٛہہ یِم زن لیجنڈ ساینٹِسٹس چھِ، تِم دِوان کرٛیڈِٹ، تۄہہِ یاد، تِم دِوان کرٛیڈِٹ اَمہِ میگنِٹایٹُک، یعنی میگنِٹایٹ کِتھ پٲٹھۍ گوٚو discover? One of the shepherd, that is called Magnes, named Magnes, it is the name of shepherd. تۄہہِ یاد، سُہ کیٛاہ اوس؟ Was actually pasturing the flock، یُس زن پانہٕ تِم تیٖر اوس رچھان یا بدل کانٛہہ جانور اوس رچھان۔ تۄہہِ یاد، تتھ علاقس منٛز ییٚلہِ باے چانس أمِس شفٲرڈس کیٛاہ گوٚو؟ ییٚلہِ پاسچرِنگ اوس کران his فلاکس، تۄہہِ یاد، أمِس کیٛاہ گوٚو؟ أمِس ٲسۍ بوٗٹس لٲگِتھ نیلز، لۄکٕٹۍ لۄکٕٹۍ کِلۍ تَلہٕ، یۄس پتھ کالہِ ٲسۍ تہِ بوٗٹا لاگان، تَمہِ سۭتۍ اوس نہٕ پار گلان کِہیٖنۍ تَتھ، یَتھ بوٗٹس، یا کیٛاہ آسہِ ہا لٲگِتھ۔ تٔمِس اوس، یُس تٔمِس شوٗز ٲسۍ، تَتھ ٲسۍ تَلہٕ لٲگِتھ تِم نیلز۔ بیٚیہِ چھو پتہ، یِم شفٲرڈس آسان، گیبرے چھِ آسان، گوٗرۍ آسان، تِم چھِ لوٗر تُلان سۭتۍ۔ تٔمِس ٲس اکھ ٲس یِمن، یُس أمِس شوٗز ٲسۍ لٲگِتھ، تَلہٕ ٲسۍ تِم نیلز لٲگِتھ، بیٚیہِ ٲس أمِس لوٗر، تھویا تَتھ یُس بٔنِم ٹِپ اوس، ٹِپ لورِ ٲسۍ وَنان سٹاف، STAFF، یُس تَمیُک بۄنہٕ ٹِپ اوس، پوینٹِڈ اینڈ اوس، سُہ تہِ اوس ششتٕرو بَنیومُت۔ گوٚو کھۄرَن ہِنٛدۍ یِم بوٗٹھ، تَتھ تہِ ٲسۍ نیلز لٲگِتھ، گوٚو ششتٕر ٲسۍ لٲگِتھ۔ یُس أمِس یہِ سٹاف اوس، اَتھ تہِ اوس بٔنِم اینڈ، سُہ اوس ششتٕرو۔ ییٚلہِ پاسچرِنگ اوس کران، یِم فلاکَن اوس رَچھان، تھویا أمِس گٔے یِم سٹرک۔ أمِس گٔے یِم سٹرک، تھویا، into the magnetic field۔ گوٚو أمِس سَنیو، أمۍ کوٚر، یہِ گٔے دٔچھُن کھووُر کرٛٮ۪کھ۔ یعنی یہِ، أمِس کیٛازِ گٔے یِم کھۄر لٲرِتھ، یِم بوٗٹھ کیٛازِ گٔے بنٛد؟ یَتھ ایریاہَس منٛز یہِ پَکان اوس، یا یہِ لوٗر کیٛازِ گٔے، أمۍ سُنٛد یہِ ٹِپ کیٛازِ گوٚو بنٛد؟ یہِ چھِ کینٛہہ وَنان ساینٹِسٹٕس، ایکچُؤلی ہسا آو میگنِٹایٹُک، یعنی یُس زَن یہِ اور چھُ، اَمِچ یۄس زَن اٹریکٹِو پراپرٹیٖز، یہِ ہسا آو اِن the same sense. وۄنۍ ہُتھ پٲٹھۍ آو یا یِتھ پٲٹھۍ آو، دۄشوٕنی صوٗرتن منٛز چھِ خصلت ون اینڈ the same. گوٚو وۄنۍ یُس یہِ اور گوٚو ڈِسکور، یہِ میگنِٹایٹ اور گوٚو discover, it is a natural magnet. Earth is itself a natural magnet. اگر تُہۍ وٕچھو أرتھ ہُنٛد یُس زن magnet was discovered by Doctor William Gilbert, تھوڑا فِکرِ، in 1600 BC. It is also natural magnet. گوٚو وۄنۍ میگنِٹایٹ ٲسِن یا یۄس اِنسایڈ أرتھ میگنِٹ چھِ، تھٲیِو یاد، سۄ میگنِٹ ٲسِن، تھٲیِو یاد، these are natural magnets. یاد ٲسۍزِ تھاوان، یِم نیچرل میگنِٹس چھِ آسان، they are always weak magnets. تھٲیِو یاد، یِمن چھَنہٕ تیوٗت فورس آف اٹریکشن آسان کِہیٖنۍ۔ نمبر 2 ٲسۍزِ یاد تھاوان، یِم ویٖک میگنِٹس چھِ آسان، یِمن چھَنہٕ اکھ پٔٹِکیوٗلر شکل آسان کِہیٖنۍ، یِم چھِ آسان اِریگیوٗلر اِن شیپ۔ گوٚو یِمن چھَنہٕ پٔٹِکیوٗلر شکل تہِ آسان کِہیٖنۍ، یِم چھِ آسان اِریگیوٗلر اِن شیپ۔ وۄنۍ ییٚلہِ أسۍ وٕچھو وٕنکیٚنس تُہنٛدٮ۪ن لیبن منٛز یا بازرٕ اگر تُہۍ وٕچھِو، اتھ آسہِ تتہِ کم میگنِٹس چھِ اَسہِ، ٹایپس آف میگنِٹس، تتہِ کم میگنِٹ چھِ أسۍ استعمال کران، ٹایپس آف میگنِٹس۔ أسۍ کم میگنِٹس چھِ استعمال کران؟ یہِ چھا کلیئر کٹ؟ تھٲیتو نظر، تۄہہِ چھو یِمن شیپ تھاوٕنۍ یِمن میگنِٹن ہٕنٛز یاد، کیازِ تۄہہِ چھُو بار بار وۄنۍ پریکٹِکل کران۔ یہِ چھُ سورُے ٹاپِک، اگر أسۍ وٕچھو، یتھ منٛز چھِ زیادٕ أسۍ پریکٹِکلٕے یوت کرٕنۍ۔ اکھ گٔے بار میگنِٹ، اکھ گٔے بار میگنِٹ، تھٲیِو یاد، بار میگنِٹ۔ اگر ژٕ وٕچھکھ بار میگنِٹ کِژھ چھِ آسان، یا چھِ آسان یہِ ریکٹینگیوٗلر، یا چھِ آسان یہِ ریکٹینگیوٗلر، یا چھِ آسان سِلینڈرِکل، یا چھِ آسان سِلینڈرِکل۔ تُلا فِکرِ، تُلا سِلینڈرِکل چھُ سیوٚدُے پین کہِ یِتھ پٲٹھۍ چھُ آسان سِلینڈرِکل یہِ۔ سِلینڈر پین تہِ چھُ سِلینڈر شیپٕے آسان۔ تھٲیِو یاد، یا چھِ آسان یہِ، تُل سا ریکٹینگیوٗلر چھُ تۄہہِ پَتہٕے، ریکٹینگل شیپڈ، یَتھ چھِ أسۍ وَنان بار میگنِٹ۔ کیٛازِ ییٚمِکۍ آسان اَسہِ زیادٕ پریکٹِکل کَرٕنۍ۔ مےٚ ہوو وُنۍ تہِ، مےٚ اوس پین تُلُن، مگر ایکچُولی چھِ بار میگنِٹ۔ تُہۍ وٕچھِو لیبن منٛز گٔژھۍزیو، تَتہِ ہاونو۔ چھا ٹھیٖک؟ یہِ گٔے بار میگنِٹ۔ گوٚو یہِ چھُ آسان ریکٹینگیوٗلر، اَتھ چھُ اکھ نارتھ آسان، بیٛاکھ چھُس آسان ساوُتھ۔ یِتھَے پٲٹھۍ اگر أسۍ وٕچھو، سِلینڈرِکل تہِ چھِ آسان، سِلینڈرِکل تہِ چھِ آسان شکل، اَمِچ شکل۔ تھٲیِو یاد، اکھ اینڈ چھُ آسان نارتھ، بیٛاکھ اینڈ چھُ آسان ساوُتھ۔ یہِ گوٚو نمبر 1، 2 تھاوٕنۍ یاد۔ نمبر 2 تھاو یاد needle, magnetic needle, magnetic needle. تھاو سا یاد، میگنیٹِک نیٖڈل ییٚلہِ أسۍ وٕچھو، چھِ رامبس شیپڈ آسان۔ تہٕ یِتھ پٲٹھۍ چھُ آسان۔ تہٕ یِتھ پٲٹھۍ چھُ آسان۔ اَتھ چھِ آسان pointed, narrow pointed, concentrated points. اَکھ چھُ آسان نارتھ پول، بیٛاکھ چھُ آسان ساوُتھ پول۔ تھاو سا یاد، یۄس زَن اَمیُک یِم پولٕز، یِم چھِ آسان ٹُوٲرڈٕز the ends, یِمَن تہِ چھُ آسان ٹُوٲرڈٕز the ends. یہِ چھُ آلموسٹ آسان نیوٗٹرل ٹُوٲرڈٕز the centre. یِتھَے پٲٹھۍ اگر تُہۍ وٕچھِو بیٛاکھ اَکھ ہارس شوٗ ٹایپ میگنِٹ یا یوٗ شیپڈ یَتھ أسۍ وَنان۔ یوٗ شیپڈ، یوٗ شیپڈ، یَتھ منٛز تہِ چھُ تۄہہِ واریاہ أنٛدرٕ استعمال یہِ کَرُن۔ یوٗ شیپڈ گوٚو تَمہِ مطلب کہِ یِتھ پٲٹھۍ چھُ یہِ میگنِٹ آسان۔ یہِ چھُ یوٗ شیپڈ آسان یہِ میگنِٹ۔ یَتھ چھِ وَنان ہارس شوٗ ٹایپَس میگنِٹ تہِ۔ یَتھ تہِ چھُ آسان اَکھ اینڈ چھُ آسان نارتھ، بیٛاکھ اینڈ چھُ آسان ساوُتھ۔ بیٛاکھ میگنِٹ تہِ اگر تۄہہِ اَتھ ڈِسک شیپڈ چھُ آسان، برابر کویِن، برابر کویِن یہِ کہِ۔ یِتھ پٲٹھۍ کوینَس اَکھ اَنٛد چھُ آسان ہیڈ، بیٛاکھ اَنٛد چھُ آسان ٹیل، یَتھ چھُ اَکھ اَنٛد آسان نارتھ، بیٛاکھ اَنٛد چھُ آسان اَتھ بیٛاکھ اَکھ سایڈ، سُہ چھُ آسان کُس؟ سُہ چھُ آسان ساوُتھ۔ یِتھَے پٲٹھۍ اگر بیٛاکھ اَکھ وٕچھِو تُہۍ، تۄہہِ یاد، magnet compass, magnet compass, compass. یہِ چھُ بیٛاکھ اَکھ میگنِٹ، اگر تُہۍ وٕچھِو، توٚرا فِکرِ، اَمِچ شکل کِژھ چھِ آسان؟ یہِ چھا کلیئر؟ ییٚکہِ میگنِٹ کمپاس چھُ مےٚ برونٛٹھ کَنہِ تہِ۔ توٚرا فِکرِ، اَتھ چھُ أنٛدرٕ آسان برابر، ییٚکیٛاہ اگر أسۍ سَنو، أنٛدرٕ چھِ برابر میگنِٹ پِووٹ کٔرِتھ۔ توٚرا فِکرِ، اَصٕل پٲٹھۍ فریٖلی گژھان یہِ موٗو۔ یۄس أنٛدرٕ اَتھ میگنِٹ چھُ، سۄ چھِ اَصٕل پٲٹھۍ فریٖلی موٗو گژھان۔ تُہۍ بوٗزِو شور۔ بِلکُل، یہِ چھُ مےٚ اَتھَس منٛز میگنِٹ۔ گوٚو، سۄ چھِ اَصٕل پٲٹھۍ ییٚکیٛاہ موٗو گژھان۔ چھُ سا پِووٹِڈ اَصٕل پٲٹھۍ کٔرِتھ۔ اَتھ چھُ آسان نیٚبٕرۍ کِنۍ یُس اَتھ کیس چھُ آسان بَنیومُت، یہِ چھُ آسان نان میگنِٹِک۔ کیٛازِ یہِ گوٚو سا، اگر یہِ تہِ آسہِ میگنِٹ، ہۄتھ چھُ میگنِٹ، یہِ چھُ أنٛدرٕ اَتھ میگنِٹ، ایکچُولی اَتھ میگنِٹِک کمپاس۔ توٚرا فِکرِ؟ یہِ چھُ آسان نان میگنِٹِک، بیٚیہِ چھُ آسان یَتھ پٮ۪ٹھ گِلاس، یا تیُتھ ٹرانسپیرنٹ، ییٚمہِ کِنۍ أسۍ وٕچھان چھِ۔ ییٚمہِ کِنۍ أسۍ وٕچھان چھِ۔ چھا ٹھیٖک؟ ییٚمِچ اگر یۄس تہِ اَتھ یہِ میگنِٹ أنٛدرٕ چھُ آسان، اَتھ تہِ چھُ نارتھ تہٕ ساوُتھ آسان۔ اَتھ چھُ أکِس ٹِپَس آسان ریڈ کلر کٔرِتھ۔ ریڈ کلر، سُے چھُ اَمیُک نارتھ آسان۔ بیٛاکھ کلر چھُ آسان بلیک، یا چھُ سُہ آسان یِتھَے پٲٹھۍ، سُہ چھُ آسان اَمیُک ساوُتھ۔ سُہ چھُ اَمیُک ساوُتھ آسان۔ توٚرا فِکرِ؟ أکیٛاہ یہِ وٕچھان چھُس بہٕ وٕنکیٚس، وٕنکیٚس چھُ اَکھ اَنٛد اَکہِ سایڈٕ، بیٛاکھ اَنٛد بیٚیہِ سایڈٕ۔ ییٚمیُک یِتھ پٲٹھۍ مےٚ وُنۍ ووٚن، یَتھ فریٖلی سسپینڈِڈ میگنِٹ، یَتھ چھُ روزان ہمیشہِ، أکیٛاہ کوٚر مےٚ یہِ فریٖلی سسپینڈ، مان تہٕ یہِ چھُ بار میگنِٹ۔ یہِ چھُ مےٚ اَتھَس منٛز بار میگنِٹ، یہِ چھُ ایکچُولی مارکر، ییٚتٮ۪تھ چھُنہٕ بار میگنِٹ مےٚ ایویلیبل کِہیٖنۍ۔ ییٚمیُک نارتھ یا ییٚمیُک نارتھ، یہِ چھُ آلویز آسان towards the geographical north of earth۔ یہِ تھٲیزِ یاد، جیوگرافِکل۔ کیٛازِ زٔمیٖن چھُ آسان نارتھ، ساوُتھ، ایٖسٹ، ویسٹ، سُے گوٚو جیوگرافِکل۔ زٔمیٖن منٛز چھُ پَنُن میگنِٹ تہِ آسان، بہٕ چھُس نہٕ سُہ وَنان، بہٕ چھُس وَنان جیوگرافِکل۔ ییٚمیُک تہِ اگر وٕچھو، یہِ تہِ چھُ روزان برابر towards the north direction, towards the north of the earth، یا یُس زَن اَمیُک ساوُتھ چھُ، سُہ روزان towards the south of the earth۔ یہِ ہن تھٲو ییٚتٮ۪تھ یاد، گوٚو پرٛٮ۪تھ کُنہِ میگنِٹ یۄس مےٚ ییٚتٮ۪تھ ہٲو، every magnet it has two poles۔ پرٛٮ۪تھ کٲنٛسہِ میگنِٹ وٕچھ مےٚ، it has two poles۔ گوٚو اَتٮ۪تھ گوٚو کلیئر، مونوپول میگنیٹ چھَنہٕ کٕہٕنۍ۔ مونوپول میگنیٹ، مونو، تۄہہِ فِکرِ، مونو میٖنٕز ایک۔ مونوپول میگنیٹ چھَنہٕ کٕہٕنۍ۔ یہِ گوٚو کلیئر کٹ اَتٮ۪تھ تھاوُن یاد، ٹوٗ پولٕز ایوری میگنیٹ تھاو یاد۔ نمبر 2 تھاو یاد، کانٛہہ تہِ میگنیٹ أسۍ یِمو منٛز نِمون، یِمو منٛز اگر أسۍ کانٛہہ تہِ میگنیٹ نِمون، چھا ٹھیٖک؟ تۄہہِ منٛز آسہِ کانٛہہ چالاک، ہے وَلہٕ حظ نہِ حظ بار میگنیٹ، تَلہٕ حظ مےٚ دِنۍ یہِ ڈِوایڈ کٔرِتھ۔ نہ، میگنیٹ چھَنہٕ ڈِوایڈ گژھان کینٛہہ۔ یِم میگنیٹس، they are indivisible۔ تۄہہِ آو، فار ایگزامپل، مےٚ نہ حظ آو سَمجھی، it is a magnet۔ یہِ کیٛاہ چھُ ییٚتٮ۪تھ یہِ میگنیٹ؟ ییٚمِس چھُ ییٚتٮ۪تھ نارتھ پول، أمِس چھُ ساوُتھ پول۔ دوٚپ سا مےٚ نی بار میگنیٹ۔ کیٛازِ مےٚ دوٚپ اَسہِ چھِ زیادٕ پرٛیکٹِکل اَمے سۭتۍ کَرٕنۍ۔ بار میگنیٹ چھُ ریکٹینگوٗلر یا سِلینڈرِکل شیپ آسان۔ لیبہِ منٛز گوٚو تَتہِ ہوو۔ تۄہہِ منٛز آسہِ کانٛہہ چالاک، ششتٕر چھِ أسۍ ہٮ۪کان ژٔٹِتھ تہِ۔ چھا ٹھیٖک؟ مِشیٖنَس سۭتۍ تہِ چھِ وٕنکیٚس ژَٹان، اَتھٕ سۭتۍ تہِ چھِ ژَٹان۔ کانٛہہ دَپہِ بہٕ ہا ژَٹَن یہِ۔ اَتھ ژٔٹِن بِلکُل، یَتھ گژھن زٕ ٹُکرٕ۔ یَتھ گژھن أکِس زٕ ٹُکرٕ، یَتھ میگنیٹَس گژھن زٕ ٹُکرٕ۔ تۄہہِ منٛز ما آسہِ کانٛہہ چالاک، یَتھ حظ گوٚو نارتھ الگ، ساوُتھ الگ، سۄ چھَنہٕ ذِکرٕے۔ قیامت کِس دۄہَس تام ہٮ۪کَکھ نہٕ ژٕ میگنیٹَس نارتھ الگ کٔرِتھ، ساوُتھ الگ کٔرِتھ، سۄ چھَنہٕ ذِکرٕے۔ ہے نہ حظ، وارٕ کارَے گوٚو، یَتھ اوس اَکہِ سایڈٕ نارتھ، بیٚیہِ سایڈٕ اوس ساوُتھ۔ مےٚ کوٚر نہ حظ یَتھ نارتھ الگ، ساوُتھ الگ، یِتھ پٲٹھۍ یہِ پٮ۪ن چھُ۔ ژےٚ چھُے اَتھَس کٮ۪تھ پٮ۪ن، أکِس کوٚرُتھ حظ کیپ ژےٚ الگ، یہِ الگ۔ یہِ گوٚو، یہِ چھُنہٕ یہِ مسلہٕ۔ ہو یاد، ہمیشہِ ٲسۍ زِ تھاوان یاد، میگنیٹ چھَنہٕ ڈِوایڈ گژھان کِہیٖنۍ۔ یَتھ گوٚو نارتھ یوکُن، یَتھ گوٚو ساوُتھ، یَتھ گژھِ پانَے ڈیولپ نوٚو ساوُتھ، یَتھ گژھِ پانَے ڈیولپ نوٚو نارتھ۔ اگر ژٕ یَتھ فٔردَر کَرَکھ ڈِوایڈ، یَتھ کَرَکھ فٔردَر ڈِوایڈ، ییٚکیٛاہ کَرٕ بہٕ فٔردَر ڈِوایڈ، یَتھ تہِ کَرٕ بہٕ ییٚکیٛاہ فٔردَر ڈِوایڈ۔ یہِ گوٚو نارتھ، یہِ گوٚو ساوُتھ، یہِ گوٚو نارتھ، یہِ گوٚو ساوُتھ۔ ژٕ دَپَکھ شاید بَنیو یہِ، مےٚ ووٚن نا وٕنۍ، مونوپول چھَنہٕ کٕہٕنۍ، اَکوے پول چھُنہٕ کِہیٖنۍ۔ ییٚمِس گژھِ آٹومیٹِک، اگر یہِ نارتھ چھُ، ساوُتھ گژھِ ڈیولپ، اگر یہِ ساوُتھ چھُ، نارتھ گژھِ ڈیولپ، اگر یہِ نارتھ چھُ، ساوُتھ گژھِ ڈیولپ، اگر یہِ ساوُتھ چھُ، نارتھ گژھِ ڈیولپ۔ اَتٮ۪تھ توٚر اَسہِ فِکرِ، اگر ژٕ اَتھ ریزٕ ریزٕ اَتھ میگنیٹَس کَرَکھ، تیٖتیٛاہ سُمال، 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 یعنی ژٕ واتَکھ سُمالٮ۪سٹ پارٹِکَلَن پٮ۪ٹھ۔ پَتہٕ ییٚلہِ ژٕ اَتھ سَنَکھ، أہُنٛد پرٛٮ۪تھ کانٛہہ سُمالٮ۪سٹ پارٹِکَل یُس آسہِ، پرٛٮ۪تھ کانٛہہ سُہ اَمیُک سُہ پیٖس، تھاو یاد، سُہ آسہِ ڈیفِنِٹلی، کیٛاہ آسہِ؟ پرٛٮ۪تھ کُنہِ آسہِ پَنُن نارتھ، سُہ کَنہِ آسہِ سیٚکہِ دانَس سُمبَتھ تہِ، پرٛٮ۪تھ کُنہِ آسہِ پَنُن نارتھ، پرٛٮ۪تھ کُنہِ آسہِ پَنُن ساوُتھ۔ اَمہِ پَتہٕ ووٚن مےٚ بیٛاکھ اَکھ چیٖز، یِم زَن اَسہِ یِم نیچرَل میگنیٹٕس چھِ، یِم زَن اَسہِ نیچرلی چھُنا فِکرِ، مےٚ ووٚن وُنۍ تِم چھِ اِریگیوٗلَر شیپ آسان، چھا ٹھیٖک؟ یِمَن چھُ آسان میگنِٹِزم واریاہ کَم۔ چھا، اگر أسۍ یِم رب کَروکھ کُنہِ تَتھ سبسٹنس یَتھ منٛز یہِ پاس آن گژھِ میگنِٹِزم، سُہ گوٚو آیرن چھُ، سُہ گوٚو کوبالٹ چھُ، سُہ گوٚو سٹیٖل چھُ، سُہ گوٚو نِکل چھُ۔ اگر یِمَن سۭتۍ أسۍ یہِ رب کَرو، یِم سارے سبسٹنسز گژھن میگنِٹایز۔ تۄہہِ فِکرِ مان تہٕ، فار ایگزامپل، یہِ چھُ مےٚ، یہِ ہسا چھُ مےٚ نیچرل میگنیٹ، یہِ چھُ مےٚ وۄنۍ ششتٕر راڈ، اگر بہٕ یَتھ سۭتۍ رب کرٕ، تۄہہِ فِکرِ، آٹومیٹِک گژھِ میگنِٹایز، یہِ گژھِ میگنِٹایز۔ پتہٕ سُہ آیرن ٲسِن، کوبالٹ ٲسِن، سٹیٖل ٲسِن یا نِکل ٲسِن۔ اَتھ منٛز چھُ بیٛاکھ اکھ چیٖز تھاوُن یاد، میگنیٹ چھُ یِمن سارنٕے اٹریکٹ کران۔ یہِ چھا ٹھیٖک؟ اَتٮ۪تھ گوٚو، اگر آیرن تہِ، اَتھ تہِ چھُ میگنیٹ کران اٹریکٹ کوبالٹس، نِکلس تہٕ سٹیٖلس تہِ۔ أتھۍ ہیٚچھو أسۍ بیٛاکھ اکھ چیٖز، سٹین لیس سٹیٖل۔ سٹین لیس سٹیٖل۔ یہِ چھا کلیئر کٹ گژھان؟ تُہۍ چھِو میکسِمم اَنان بازرٕ۔ سٹین لیس سٹیٖلس چھُنہٕ اٹریکٹ میگنیٹ کران کِہیٖنۍ، سٹیٖلس چھُ یہِ اٹریکٹ کران۔ سٹین لیس سٹیٖلس چھُنہٕ اٹریکٹ کران کِہیٖنۍ۔ تُہۍ چھِو منٛزٕ بازر گژھان، پتہٕ چھُ آسان تۄہہِ ٹِفن یا سپوٗن یا بدل کانٛہہ، ہے، سُہ دُکاندار چھُ ونان، ہے، یہِ چھُ سٹین لیس سٹیٖل، ساروی کھۄتہٕ اصل سٹیٖل، بیسٹ سٹیٖل۔ ژےٚ چھُے شارٹ کٹ، ژٕ تُلۍ زِ گرِ میگنیٹ، یۄس تہِ گرِ ژےٚ میگنیٹ آسی۔ ییٚلہِ سُہ میگنیٹ تُلکھ ژٕ سۭتۍ، ییٚلہِ ژٕ تور واتکھ تٔمِس، سۄ چھےٚ تتھ پٮ۪ٹھ ترٛاوٕنۍ۔ تۄہہِ یاد، اگر سُہ سٹین لیس سٹیٖل اوس، تتھ گژھِ نہٕ اٹریکشن کِہیٖنۍ۔ اگر تتھ اٹریکشن گٔے، تیٚلہِ چھُ سُہ سٹیٖل۔ گوٚو أمۍ پریکٹِکلن، امہِ سۭتۍ ہیٚکِو اصل پٲٹھۍ تُہۍ پریکٹِکل تہِ کٔرِتھ، یہِ ہیٚکِو تُہۍ وٕچھِتھ تہِ۔ وٕچھ تہٕ تھٲیتو نظر، امہِ پتہٕ کوٚت واتو أسۍ۔ چھا ٹھیٖک؟ شاباش۔ امہِ پتہٕ وٕچھو أسۍ properties of these magnets. Properties of magnets, magnetic field یا proper magnetic field. Properties of magnets پرو أسۍ۔ تھٲو سا یاد، یِم زن یِم میگنیٹس وۄنۍ یِہنٛزٕ پراپرٹیز پرو أسۍ۔ چھا ٹھیٖک؟ وۄنۍ تہٕ تھٲیتو نمبر اکھ، بٔڑ بار اکھ خصلت، پراپرٹی گٔے خصلت۔ بٔڑ خصلت یہِ تۄہہِ وٕنیُک تام اگر وٕچھمُت آسہِ، مےٚ ووٚن یہِ چھُ اٹریکٹ کران، it has attractive properties. Magnets have attractive properties, means they attract substances. تھٲیِو یاد، یِم چھِ اَٹریکٹ کران، تَتھ منٛز آیرن ٲسِن، نِکل ٲسِن، سٹیٖل ٲسِن یا کوبالٹ۔ They attract substances. شاباش۔ وٕچھ تَتھ تھٲیتَن نظر، یُس زَن یِمن اَٹریکشن، میگنیٹِک فیٖلڈ یِمن میگنیٹن چھُ آسان، یِمن میگنیٹن یُس میگنیٹِک فیٖلڈ چھُ آسان، سُہ چھُ آسان میکسِمم ایٹ پولز۔ سُہ چھُ آسان میکسِمم ایٹ پولز۔ یعنی اینی ٹائپ آف میگنیٹ ییٚلہِ ژٕ نِکھ، اَمیُک یُس زَن میگنیٹِک فیٖلڈ یا یُس اَمیُک میگنیٹِزم چھُ، سُہ چھُ میکسِمم آسان ایٹ the poles. Poles مطلب گوٚو نارتھ تہٕ ساوُتھ پولس منٛز۔ یوٗتاہ أسۍ ایوے گژھو فرام نارتھ پول یا ساوُتھ پول، اَمیُک میگنیٹِزم، اَمیُک میگنیٹِک اثر چھُ ڈِکریٖز گژھان۔ تہٕ سا یاد، یہِ چھُ میکسِمم آسان، ییٚکیٛاہ فار ایگزامپل، یہِ چھُ میگنیٹ، یہِ چھُ میکسِمم آسان ییٚکیٛاہ یِمن پولن منٛز۔ اَمیُک اثر چھُ زیادٕ آسان ییٚکیٛاہ ییٚتٮ۪تھ۔ توٚرا فِکرِ؟ نمبر 3 تھٲیِو یاد، یہِ آسِوٕ تۄہہِ پانہٕ تہِ پتہ۔ کیٛاہ آسہِ پتہ؟ میگنیٹس چھِ زٕ پولز آسان۔ میگنیٹس چھُ آسان زٕ پولز، مگر یِم دۄن پولن منٛز ٲسۍزیو تھاوان یاد، لایِک پولز۔ لایِک پولز چھِ کران رِپیل۔ تھٲیِو یاد، یِم ان لایِک پولز چھِ آسان، لایِک پولز چھِ رِپیل کران، یِم ان لایِک پولز چھِ، تِم چھِ اَٹریکٹ کران، تِم چھِ اَٹریکٹ کران۔ یاد ٲسۍزیو تھاوان، فار ایگزامپل، یہِ چھُ بار میگنیٹس ییٚکیٛاہ ییٚتٮ۪تھ۔ چھا ٹھیٖک؟ ییٚمِس چھُ نارتھ تہٕ ساوُتھ۔ بہٕ اَنَے بیٛاکھ اَکھ میگنیٹ ییٚکیٛاہ۔ گَرِ کٔر، گَرِ چھِ یِم لۄکٕٹۍ، یِژھٕے تہِ آسہِ میگنیٹ، تِژھٕے آسہِ۔ وۄنۍ دَپَکھ ژٕ، مےٚ کَتہِ چھِ پَتہ نارتھ تہٕ ساوُتھ؟ پرٛژھ چھُے ژےٚ نارتھ ساوُتھَس کَرُن، ژےٚ کیٛاہ چھُے تَتھ سۭتۍ کَرُن؟ ژےٚ چھُے وٕچھُن گژھِ۔ تھوو یاد۔ وٕچھ سا، فار ایگزامپل، بہٕ نِمَن بیٛاکھ اَکھ میگنیٹ یِتھ پٲٹھۍ۔ یہِ چھا کلیئر؟ یا نِمَن بہٕ کہِ یِتھ پٲٹھۍ میگنیٹ، کہِ یِتھ پٲٹھۍ نِمَن بہٕ میگنیٹ۔ ساوُتھ تہٕ ساوُتھ تھاوٕ بہٕ ییٚمِس ییٚکیٛاہ۔ تُہۍ وٕچھِو، ییٚلہِ ژٕ یِم نزدیٖک نزدیٖک پَکناوکھ یِم میگنیٹ زٕ، ییٚلہِ ژٕ یِم نزدیٖک، یَتھ چھُ نارتھ، یَتھ چھُ نارتھ، ییٚلہِ ژٕ یِم میگنیٹ نزدیٖک نزدیٖک پَکنٲوزِ، یا کر گَرِ ٹراے، ژٕ وٕچھ یِم کَرَن نا رِپیلشن۔ یِم ژَلَن، ژٕ وٕچھ اَتھَس تہِ گژھی نہ ژےٚ اِوٕن فورس ڈیولپ، اَتھَس تہِ دَپی نٮ۪بر ژَل۔ پَتہٕ سُہ نارتھ نارتھ ٲسِن یا ساوُتھ ساوُتھ ٲسِن، تی ووٚن مےٚ، یِم زَن لایِک پولز اَمِکۍ، تِم چھِ رِپیل کَران۔ اَتھ برعکس اگر بہٕ وۄنۍ ساوُتھ پول اَنہٕ، چھا ٹھیٖک؟ وۄنۍ اَنہٕ بہٕ ساوُتھ پول ییٚکیٛاہ۔ مےٚ اوٚن وۄنۍ ساوُتھ تہٕ نارتھ۔ چھا ٹھیٖک؟ مےٚ اوٚن ساوُتھ تہٕ نارتھ یا نارتھ تہٕ ساوُتھ۔ یہِ چھا کلیئر گژھان بہٕ کیٛاہ چھُس وَنان؟ شاباش۔ تُہۍ وٕچھِو اَٹریکشن کۭژاہ گژھِ۔ ہے، وٕنہِ آسن یِم جویِن گژھنَے، یِم گژھن پانَے جویِن۔ أتھۍ چھِ وَنان، یِم زَن لایِک پولز، یِم چھِ کران، لایِک پولز، یِم چھِ رِپیل کران، مگر میگنیٹن منٛز یِم ان لایِک پولز، یِم چھِ اَٹریکٹ کران۔ بیٛاکھ اکھ خصلت تہِ تھٲیِو یِمن یاد۔ ییٚلہِ تہِ أسۍ یہِ میگنیٹ چھِ کران سسپینڈ فریلی، مان تہٕ مےٚ چھِ أکیٛاہ اَتھَس منٛز، for example, it is not a magnet, it is just a ball pen, marker, توٚرا فِکرِ؟ It is a marker. ہو یار، وۄنۍ دَپ کانٛہہ یِہوٚے چھِ، وۄنۍ کیٛاہ اگر آسہِ ہا، یِتھَے پٲٹھۍ چھُ سۄ سسپینڈ کَرٕنۍ، اگر بار میگنیٹ آسہِ۔ چھا ٹھیٖک؟ وَلہٕ کرٛہُن کَرو یَتھ کنسِڈر، یہِ کرٛہُن پارٹ کَرو کنسِڈر نارتھ پول۔ کیونکہِ یِم تۄہہِ لیبَن منٛز، لیبارٹرٛیَن منٛز آسنو نا یِم، أژِو تور، تَتہِ آسہِ ہٲیِتھ، تَتھ آسہِ نِشان ہٲیِتھ۔ تھاے اَتھ سفید داغ آسہِ تَتھ ہٲیِتھ، یہِ ہسا گوٚو یہِ، چھا ٹھیٖک؟ تُل سا یا نارتھ پول، تُل سا أسۍ کَرو یہِ کنسِڈر نارتھ پول، یہِ کَرون ساوُتھ پول کنسِڈر۔ مےٚ کوٚر، یہِ چھُ فریلی، یَتھ وَنان فریلی سسپینڈِڈ میگنیٹ۔ ژٕ کَر تَتھ خبر کیٛاہ تہِ۔ وُنہِ اوس یَتھ بلیک ہُپٲرۍ۔ ییٚلہِ ژٕ میگنیٹَس یَپٲرۍ کَرَکھ نا فریلی کَرَکھ سسپینڈ، ہَتہِ لَٹہِ ساسہِ لَٹہِ ڈالُن ژےٚ یہِ۔ مگر ییٚلہِ یہِ سٹینڈ سٹل گژھِ، ییٚلہِ یہِ رُکہِ، اَمیُک نارتھ آسہِ توتہِ ہمیشہِ أتھۍ ڈایریکشن منٛز۔ وۄنۍ دَپَکھ ژٕ، ژےٚ کون حظ روزِ؟ مےٚ کَتہِ روزِ؟ یہِ کَتہِ چھِ میگنیٹ؟ یہِ چھُ مارکر۔ یہِ روزِ ہمیشہِ أتھۍ ڈایریکشن منٛز۔ چھا ٹھیٖک؟ گوٚو یۄس تہِ فریلی، یہِ چھِ بیٛاکھ اکھ پراپرٹی یِمن میگنیٹن، ییٚلہِ أسۍ یہِ سسپینڈ چھِ کران فریلی، اَمیُک نارتھ چھُ ہمیشہِ روزان ٹُوٲرڈٕز the north, مگر جیوگرافِکل نارتھ۔ یہِ تارٕ بہٕ وۄنۍ أتھۍ سۭتۍ فِکرِ، ٹُوٲرڈٕز the geographical south. کیٛازِ ییٚتٮ۪تھ چھُنہٕ پھیرٕ گژھان؟ یہِ فریلی سسپینڈ ہُنٛد میگنیٹُک نارتھ چھُ روزان جیوگرافِکل نارتھ۔ أکیٛاہ گوٚو ژےٚ کنفیوٗجن۔ ژےٚ گوٚو ڈیفِنِٹلی کنفیوٗجن۔ ٹھہر حظ، بہٕ حظ ڈوٚلُس۔ ژےٚ ووٚنُتھ حظ وۄنۍ، ژٕ چھُکھ وَنان ییٚمیُک نارتھ چھُ روزان جیوگرافِکل نارتھ۔ ژےٚ ووٚنُتھ حظ وۄنۍ، یہِ روٗد حظ یہِ نارتھ تہٕ سُہ نارتھ۔ ژےٚ ووٚنُتھ حظ لایِک پولٕز چھِ رِپیل گژھان۔ ژےٚ، مےٚ باسان سر شاید چھُکھ وَنان غلط۔ نہ، بہٕ چھُس وَنان جیوگرافِکل نارتھ، یعنی زٔمیٖن ہُنٛد نارتھ۔ بہٕ چھُس یۄس زٔمیٖنَس منٛز میگنیٹ چھُ، تَمیُک نارتھ چھُس بہٕ وَنان۔ زٔمیٖن وٕچھِو تُہۍ کُنہِ تہِ جایہِ، چھُنہ نارتھ آسان، ییٚتٮ۪تھ ژٕ بسان چھُکھ، یَتھ علاقَس، یَتھ مُلکَس منٛز، یَتھ ایریاہَس، تَتھ تہِ آسان نارتھ، ساوُتھ، ایٖسٹ، ویسٹ۔ تٔتھۍ وَنان جیوگرافِکل۔ زٔمیٖن چھُ پرٛٮ۪تھ، یوٚتَتھ یوٚتَتھ ژٕ گژھکھ نارتھ، ساوُتھ، بہٕ چھُس تَمیُک کران یہِ کنسِڈر۔ یہِ کیٛاہ چھُ ایکچُولی، مےٚ نہ حظ یِوان ٹوٹل سَمجھی ژٕ کیٛاہ یہِ وَنان۔ ایکچُولی تھاو یوکُن نظر، کیٛازِ یہِ چھُ أنٛدرٕ ما لگہِ ضوٚرَتھ اَسہِ، مان تہٕ یہِ چھُ أرٕتھ، مان تہٕ یہِ چھُ اَسہِ أرٕتھ۔ توٚرا فِکرِ؟ تُل سا أمِس یاد ٲسۍ تھاوان، أمِس چھُ أرتھِ تہِ چھُ، أرٕتھ تہِ چھِ، أمِس تہِ چھُ ہسا یہِ میگنیٹِزم۔ وۄنۍ دَپ کانٛہہ تَس، أمِس کِتھ پٲٹھۍ میگنیٹِزم؟ ژٕ چھُکھ اوٚتَتھ تام اوسُکھ ژٕ اَسہِ ہیٚچھناوان، یۄس زَن یہِ اِلیکٹِرٛک کَرَنٛٹ چھُ، أمِس چھُ میگنیٹِزم۔ گوٚو ہیٖٹِنٛگ اِفیکٹ آف کرنٹ چھُ، میگنیٹِک اِفیکٹ آف کرنٹ چھُ، دۄشوٕنی صوٗرتن منٛز چھُکھ سر ونان ژٕ کرنٹ۔ مگر ییٚلہِ أسۍ وٕچھو زٔمیٖنس أنٛدرٕ کنہِ، زٔمیٖن ہٕنٛدِس کورس پٮ۪ٹھ دِمو نظر، تتھ چھُ ہیوٗج بٔڑ بار اکھ اِمیجنری بار آف میگنیٹ أسۍ کنسِڈر کران، ییٚمیُک size 1/5 of diameter of earth چھُ۔ ہتہٕ حض تتہِ نَے الیکٹرک کرنٹ چھُے ؤلِتھ یاد، یُس زن کورس پٮ۪ٹھ چھُ، تتہِ یُس لِکوِڈ فلو چھُ گژھان، تمہِ سۭتۍ چھُ کانوینشنل، وارٕ ؤسۍ، یُس کورس پٮ۪ٹھ لِکوِڈ فلو چھُ گژھان، تتہِ چھِ کانوینشنل کرنٹس گژھان پروڈیوس۔ مۄکلیو قصے۔ گوٚو یُس کورس پٮ۪ٹھ أنٛدرٕ لِکوِڈ چھُ، تتہِ چھِ کانوینشنل کرنٹس گژھان پروڈیوس۔ یِم تتہِ کانوینشنل کرنٹ چھِ گژھان پروڈیوس، تھٲو سا یاد، سُے چھُ ایکچُولی کران پروڈیوس أنٛدرٕ میگنیٹک فیلڈ۔ سُے چھُ ایکچُولی میگنیٹزم أمِس أرتھس أنٛدرٕ گژھان پروڈیوس۔ تۄہہِ فِکرِ؟ بیٚیہِ چھُ أرتھِ ہُنٛد میگنیٹزم، مےٚ ووٚن 1/5 of diameter of earth۔ کانٛہہ تہِ چیٖز یُس ژٕ ترٛاوہس، سُہ گژھِ موٗو ٹُوٲرڈٕز the أرتھ۔ یہِ کاکُد آسہِ، یہِ اِنسان آسہِ، یہِ لٔکٕر آسہِ، یہِ کٔنۍ آسہِ، یہِ ششتٕر آسہِ یا کانٛہہ تہِ چیٖز آسہِ، کیٛازِ ہیوٗج میگنیٹ چھُ اِنسایڈ۔ مگر یہِ چھُ اِمیجنری بار میگنیٹ أسۍ ایکچُولی کنسِڈر کران۔ مان تہٕ یہِ چھِ سٲنۍ زٔمیٖن۔ یہِ چھُ سانہِ زٔمیٖن نارتھ، یہِ چھُ سانہِ زٔمیٖن ساوُتھ، یہِ چھُ یَتھ زٔمیٖنَس ایٖسٹ، یہِ چھُ یَتھ زٔمیٖنَس ویسٹ۔ یہِ گوٚو نارتھ، ساوُتھ، ایٖسٹ ڈایریکشن۔ تۄہہِ یاد؟ مگر ییٚلہِ أسۍ وٕچھو زٔمیٖنَس منٛز یُس أنٛدرٕ میگنیٹ چھُ، یہِ گوٚو زٔمیٖن ہُنٛد میگنیٹ۔ وَل سا تھاو یوکُن نظر۔ یہِ گوٚو زٔمیٖن ہُنٛد أنٛدرٕ میگنیٹ، یُس زَن اِمیجنری بار میگنیٹ چھِ أسۍ کنسِڈر کران۔ یاد ٲسۍ زِ تھاوان، ییٚمیُک نارتھ، یُس زٔمیٖن ہُنٛد نارتھ، تَپٲرۍ چھُ آسان ہُمہِ میگنیٹ ہُنٛد ساوُتھ۔ چھا ٹھیٖک؟ یپٲرۍ زٔمیٖن ہُنٛد، یہِ چھُ زٔمیٖن ہُنٛد ساوُتھ۔ تَپٲرۍ چھُ یُس زَن اَسہِ یہِ بار میگنیٹ اِنسایڈ أرتھ، تَتھ چھُ آسان تَپٲرۍ نارتھ۔ اَدٕ مۄکلیو یہِ قٕصہٕ، تیٚلہِ نَے چھُ ٹٮ۪نشَنٕے ژےٚ۔ مےٚ دوٚپ، یۄس بہٕ یہِ بار میگنیٹ چھُسَن وُنہِ کران سسپینڈ۔ تھٲو سا یاد یہِ کیٛاہ؟ ییٚمیُک نارتھ چھُ روزان جیوگرافِکل نارتھ۔ Geographical north. وۄنۍ ما چھِ رِپلشن گژھان؟ ہتہٕ حض گٔے نا رِپلشن، ییٚمیُک نارتھ یہِ چھُ جیوگرافِکل نارتھ۔ اَسہِ چھُ یَتھ سۭتۍ کرُن ایکچُولی۔ یہِ ما چھِ یُس نارتھ ساوُتھ زٔمیٖن ڈایریکشن، یہِ ما چھِ میگنیٹ؟ میگنیٹ چھِ ییٚتہِ۔ یہِ چھا کلیئر گژھان؟ گوٚو ییٚلہِ بہٕ وُنہِ فریلی کران سسپینڈ، ییٚمیُک نارتھ روزِ جیوگرافِکل نارتھ، بِلکُل۔ ییٚمیُک نارتھ روزِ جیوگرافِکل نارتھ، مطلب گوٚو زٔمیٖن یۄس اصلی میگنیٹ ٹُوٲرڈٕز ساوُتھ روٗد۔ ما گٔے وۄنۍ رِپلشن؟ گوٚو تَمہِ مطلب یُس ییٚمیُک فری سسپینڈڈ میگنیٹ یُس ییٚمیُک ساوُتھ چھُ، سُہ چھُ روزان جیوگرافِکل ساوُتھ۔ مگر ییٚلہِ زٔمیٖن وٕچھو، سُہ چھُنہ أنٛدرٕ نارتھ۔ یہِ چھا کلیئر؟ بیٚیہِ چھُ بیٛاکھ اکھ چیٖز اَتھ تھاوُن یاد، یُس زَن أکہِ یہِ چھُنہ، یہِ چھُ جیوگرافِکل، یہِ چھُ جیوگرافِکل نارتھ۔ تھوڑا فِکرِ۔ یہِ چھُ، یۄس زَن اَتھ میگنیٹ، یہِ چھُ اَمیُک ساوُتھ۔ مگر یِم چھِنہٕ کویِنسایڈ تہِ کران کِہیٖنۍ، یِم چھِنہٕ أکسٕے لاینہِ منٛز تہِ کِہیٖنۍ۔ یِم چھِنہٕ أکِس لاینہِ منٛز تہِ کِہیٖنۍ۔ أسۍ یاد تھاوان، گوٚو زٔمیٖن ہُنٛد نارتھ ہٮ۪کہٕ ہا بہٕ اَصٕل پٲٹھۍ بار میگنیٹ سۭتۍ کٔڑِتھ۔ کیٛازِ ییٚمیُک نارتھ چھُ ٹُوٲرڈٕز the geographical north, مگر یاد ٲسۍ زِ تھاوان، ییٚلہِ ژٕ یہِ فریلی سسپینڈ چھُکھ کران، ییٚمیُک نارتھ چھُ آسان جیوگرافِکل نارتھ، مگر سُہ چھُنہٕ ایکوریٹ جیوگرافِکل نارتھ آسان کِہیٖنۍ۔ وۄنۍ دَپکھا کیٛازِ؟ کیٛازِ یہِ تہٕ یہِ چھُنہٕ کویِنسایڈ کران کِہیٖنۍ۔ سُہ کیٛاہ چھُ یَتھ تہٕ یَتھ وٕچھِو، یَتھ تھٲیِو یوکُن نظر، مان چھُ زٔمیٖن ہُنٛد نارتھ تہٕ ساوُتھ، یہِ چھُ جیوگرافِکل نارتھ تہٕ ساوُتھ۔ تۄہہِ فِکرِ، یہِ گوٚو ییٚمہِ سُنٛد ایکسیٖز، یہِ گوٚو زٔمیٖن یۄس أنٛدرٕ میگنیٹ چھُ، یُس زٔمیٖن أنٛدرٕ میگنیٹ چھُ، یہِ گوٚو تَمیُک ایکسیٖز۔ تھٲو سا یاد، شاباش۔ یہِ گوٚو یُس جیوگرافِکل نارتھ تہٕ ساوُتھ چھُ، یہِ گوٚو تَمیُک ایکسیٖز۔ یَتھ چھِ اینگل ڈِفرنس آف 15 ڈگری۔ گوٚو یاد ٲسۍ زِ تھاوان، ہتہٕ حض بہٕ ہٮ۪کہٕ بار میگنیٹ سُنٛد زٔمیٖن ہُنٛد ایکوریٹ نارتھ کٔڑِتھ۔ بار میگنیٹ ییٚلہِ ژٕ سسپینڈ کرکھ فریلی، ییٚمیُک نارتھ چھُ آسان ٹُوٲرڈٕز the north. مگر یاد تھٲیزِ، رِپلشن چھَنہٕ گژھان، یہِ چھُ زٔمیٖن ہٕنٛدِس ساوتھس کُن آسان، مگر تھوڑا چھُ ژےٚ 15 ڈگری اورٕ یورٕ پکُن۔ سُہ چھُنہٕ ایکوریٹ زٔمیٖن ہُنٛد نارتھ آسان کینٛہہ، کیٛازِ سُہ چھُے نہٕ یُس زٔمیٖن ہٕنٛز میگنیٹ بیٚیہِ جاگرافِکل نارتھ ساوُتھ، سُہ چھُنہٕ کویِنسایڈ کران یِکوَٹے کِہیٖنۍ۔ یہِ چھا ٹھیٖک؟ یِم تھایہِ اَتھ منٛز کینٛہہ پراپرٹیٖز یاد۔ اَمہِ پتہٕ پوٚر دوٚیِم اکھ بیٛاکھ اکھ چیٖز، سُہ کیٛاہ سا گوٚو؟ تھٲیِو یاد، میگنیٹِک فیٖلڈ۔ سُہ کیٛاہ سا گوٚو؟ Magnetic field. ییٚتہِ میگنیٹِک فیٖلڈ۔ وٕچھ تَتھ تھٲیتو نظر، مےٚ باسان یِتھ پٲٹھۍ تہِ تَرِ فِکرِ، یِتھ پٲٹھۍ گریوِٹیشنل فیٖلڈ، یِتھ پٲٹھۍ اِلیکٹرکل فیٖلڈ چھُ آسان۔ تھٲیِو یاد، یِتھَے پٲٹھۍ چھُ میگنیٹِک فیٖلڈ۔ فیٖلڈ یعنی فیٖلڈ، مٲدان ہسا مٲدان، سراونڈِنٛگ ایریا۔ گوٚو میگنیٹِک فیٖلڈ چھُ کیٛاہ ایکچُولی؟ یہِ چھُ ییٚتٮ۪تھ میگنیٹ، فار ایگزامپل، یہِ چھُ ییٚتٮ۪تھ میگنیٹ۔ اَمیُک میگنیٹِک فیٖلڈ مطلب گوٚو ییٚمہِ میگنیٹ ہُنٛد اثر کوٚتَتھ تام آسہِ۔ گوٚو یہِ چھُ ایکچُولی سراونڈِنٛگ ایریا کوٚتَتھ تام آسہِ۔ یُس زَن اَتھ دٔچھُن کھووُر آسہِ۔ سانہِ زٔمیٖن منٛز یُس میگنیٹ چھُ، تَتھ چھُ ژۄپٲرۍ اثر۔ مگر یۄس ژےٚ میگنیٹ چھے، کُنہِ جایہِ چھے یہِ ییٚتٮ۪تھ میگنیٹ۔ فار ایگزامپل، تۄہہِ چھو پتہ، یہِ چھِ یَتھ اٹریکٹ کران، یہِ چھِ یَتھ اٹریکٹ کران، یہِ چھِ یَتھ رٹان۔ چھا ٹھیٖک؟ اَدٕ ہمیشہِ رٹہِ سُہ، سۄ چھَنہٕ ذِکرِ، یہِ کیٛاہ چھِ یَتھ رٹان، یہِ چھُنہٕ مانان یَتھ ترٛاونہٕ یَتھ کِلِس پتھر۔ یہِ چھِ اَتھ ییٚکیٛاہ رٹان۔ چھا ٹھیٖک؟ وۄنۍ تھاوَن بہٕ یہِ ہوتٮ۪تھ یہِ میگنیٹ۔ پَتہٕ دَپہٕ بہٕ، یہِ کَرِ بیٚیہِ تہِ اَتھ اَٹریکٹ، یِتھ پٲٹھۍ ییٚتٮ۪تھ کوٚرنَس اَٹریکٹ۔ ییٚکیٛاہ یِتھ پٲٹھۍ ییٚتٮ۪تھ کوٚرنَس اَٹریکٹ۔ تھٲو یاد، بہٕ کَتھ تھاوٕ وۄنۍ ہوتٮ۪تھ، پَتہٕ دَپہٕ اَتھ گژھِ بیٚیہِ تہِ اَٹریکشَن یا رِپَلشَن، سۄ چھَنہٕ ذِکرٕے۔ گوٚو میگنیٹِک فیٖلڈ گوٚو سُہ ایریا یُس یہِ میگنیٹ اَنَکھ، اَمیُک اَثر کوٚتَتھ تام آسہِ۔ That is called magnetic field. وۄنۍ دَپہِ کانٛہہ، بہٕ ہٮ۪کہٕ حظ وٕچھِتھ، اَصٕل پٲٹھۍ ہٮ۪کَکھ ژٕ وٕچھِتھ یہِ میگنیٹِک فیٖلڈ تہِ ہٮ۪کَکھ اَصٕل پٲٹھۍ ژٕ وٕچھِتھ۔ کِتھ پٲٹھۍ ہٮ۪کَکھ وٕچھِتھ؟ سِمپٕل کیٛاہ چھُ کَرُن؟ تۄہہِ چھُ نِنۍ، مان تہٕ، لۄکٕٹۍ نیلہٕ زٕ چھِ نِنۍ۔ تۄہہِ فِکرِ؟ فار ایٚگزامپٕل، بہٕ نِمَن ییٚتٮ۪تھ اَکھ نیل۔ فار ایٚگزامپٕل، بہٕ نِمَن ییٚتٮ۪تھ اَکھ نیل۔ لۄکُٹ کیٖلہِ پیوٗنٛت اَکھ نِمہٕ بہٕ ییٚتٮ۪تھ P یَس پٮ۪ٹھ، بیٛاکھ کیٖلہِ پیوٗنٛت نِمہٕ بہٕ ییٚتٮ۪تھ Q یَس پٮ۪ٹھ۔ چھا ٹھیٖک؟ بہٕ سَنہٕ اَتھ، یہِ کَریا موٗو، یہِ کَریا موٗو، یہِ نیل کَریا موٗو ٹُوٲرڈٕز the magnet. اگر أمۍ موٗو کوٚر ٹُوٲرڈٕز the magnet, أمۍ لوٚگ وارٕ وارٕ رژھا رژھا پَکُن، یا أمِس ہیوٚتُن اَثر گژھُن، أمِس ہیٚژٕن وایبریشن گژھٕنۍ، گوٚو تَمہِ مطلب تیٚلہِ چھُ أمِس، یہِ چھُ وِدِن the magnetic field. یہِ چھُ وِدِن the magnetic field. توٚرا فِکرِ؟ اگر بہٕ وٕچھٕ، فار ایٚگزامپٕل، مےٚ کوٚر أکیٛاہ یوٗتاہ ہسا چھُ أمِس میگنیٹس میگنیٹِک فیٖلڈ، یُس مےٚ ییٚتٮ۪تھ نیل تھوٚو، یہِ آسہِ ضروٗری موٗومٮ۪نٛٹ ٹُوٲرڈٕز the magnet. تَتھ برعکس یُس مےٚ یہِ پویِنٛٹ أکیٛاہ ییٚتٮ۪تھ تھوٚو، یہِ چھا کلیئر؟ اَتھ چھَنہٕ ٹوٹل، بہٕ چھُس اَتھ میگنیٹس تہِ اورٕ یورٕ کران، اَتھ چھَنہٕ دٕنہ پٕنہ گژھان ٹوٹل کِہیٖنۍ۔ گوٚو تَمہِ مطلب it lies out of the magnetic field. گوٚو ییٚتٮ۪تھ میگنیٹُک فورس ایٚگزٲرٹ گژھِ، یۄس یہِ میگنیٹ آسہِ، یہِ کرِ ایٚگزٲرٹ فورس۔ یتھ ایریاہس کرِ ایٚگزٲرٹ پنُن اکھ فورس اکھ۔ یوٚتتھ تام یہِ ایٚگزٲرٹ کرِ force, that area, that surrounding area, that is called the magnetic field. توٚرا فِکرِ؟ یتھ نہٕ یہِ کرِ، سُہ چھُنہٕ أمۍ سُنٛد میگنیٹِک فیٖلڈ کِہیٖنۍ۔ وۄنۍ دَپ کانٛہہ تَس، یہِ کَتہِ سۭتۍ أسۍ وٕچھان؟ توٚرا فِکرِ؟ میگنیٹِک فیٖلڈ، یہِ چھُ اَسہِ ایٚکچُؤلی، یہِ چھُ ساروی کھۄتہٕ بیسٹ أسۍ وٕچھان، یہِ ہسا یہِ میگنیٹِک فیٖلڈ لاینو سۭتۍ۔ یہِ چھُ میگنیٹِک فیٖلڈ لاینو سۭتۍ أسۍ وٕچھان ییٚتہِ۔ وۄنۍ دَپ کانٛہہ، یہِ کِتھ پٲٹھۍ حظ؟ یہِ چھُ ایٚکچُؤلی اَسہِ پَگاہ ٹاپِک، یہِ میگنیٹِک فیٖلڈ لاینٕز۔ یہِ آسہِ پَگاہ، پَگہٕ کِس ویٖڈیوَس منٛز۔ توٚرا فِکرِ؟ یِمَن چھِ أسۍ وَنان میگنیٹِک فیٖلڈ لاینٕز۔ یہِ چھُ ییٚتٮ۪تھ، فار ایٚگزامپٕل، یہِ چھُ میگنیٹ، یہِ چھُ نارتھ اینڈ ساوُتھ۔ یہِ میگنیٹِک فیٖلڈ لاینٕز چھِ نارتھ پٮ۪ٹھ گژھان سٹارٹ۔ توٚرا فِکرِ؟ یِم چھِ برابر گژھان اینٹر یَپٲرۍ ساوُتھَس منٛز۔ پَتہٕ چھِ أنٛدٕرۍ کِنۍ پَکان ساوُتھ ٹُو نارتھ۔ یہِ چھُ اَمہِ سۭتۍ چھِ أسۍ وٕچھان۔ یِم چھِ ایٚکچُؤلی چھِ أسۍ کَران تَس، یِم کَمہِ سۭتۍ یِم میگنیٹِک فیٖلڈ لاینہٕ کَمہِ سۭتۍ أسۍ بَناوان۔ یا چھِ سِمپلی أسۍ نِوان أکیٛاہ یہِ میگنیٹِک کمپاس۔ اَمہِ سۭتۍ تہِ چھِ ہٮ۪کان أسۍ صُبحَس دِمہٕ بہٕ بَنٲیِتھ یہِ میگنیٹِک فیٖلڈ لاینٕز کِتھ پٲٹھۍ چھِ بَنان۔ یا چھِ ژھۄپہٕ دَم کٔرِتھ آیرن فیلِنٛگٕس نِنۍ۔ توٚرا فِکرِ؟ آیرن فیلِنٛگٕس نِنۍ، تِمَن وٕچھِو ییٚلہِ أسۍ تِمَن ٹیپِنٛگ کَران چھِ، کانٛہہ شیٖٹ چھِ أسۍ نِوان یا کانٛہہ کارڈ بورڈ چھِ أسۍ نِوان۔ تہٕ سا یاد، اوٚتَتھ تام ووٚن مےٚ، یِم میگنیٹِک فیٖلڈ لاینہٕ چھِ أسۍ ییٚمہِ سۭتۍ وٕچھان صُبحَس صُبحَس، یا چھِ أسۍ سِمپٕل میگنیٹ اَکھ نِوان، سٹرانٛگ اَکھ میگنیٹ اَکھ نِوان، یَتھ چھِ پٮ۪ٹھ کَنۍ ترٛاوان، توٚرا فِکرِ، فیلِنٛگٕس، آیرن فیلِنٛگٕس، سُہ چھُ آسان برابر سیٚکہِ چوٗر ہیوٗ شٔشتٕر۔ سُہ چھِ أسۍ ییٚکیٛاہ یَتھ پٮ۪ٹھ کَنۍ ترٛاوان، یَتھ چھِ أسۍ سِمپٕل ٹیپِنٛگ کَران۔ توٚرا فِکرِ؟ یَتھ چھِ ایکوریٹ ہیٚرِ گژھان برابر یِم سٔرکٕلز، یِم کنسنٹرک سٔرکٕلز گژھان تیار۔ یِمَن چھِ أسۍ وَنان میگنیٹِک فیٖلڈ لاینٕز۔ گوٚو یَپٲرۍ یَپٲرۍ یِم سٔرکٕلز بَنَن، تَپٲرۍ تَپٲرۍ چھُ میگنیٹِک فیٖلڈ۔ یہِ میگنیٹِک فیٖلڈُک یُس یوٗنِٹ چھُ، یاد، سُہ چھُ ٹیسلا۔ میگنیٹِک فیٖلڈ اگر أسۍ وٕچھو، یہِ کَمہِ سۭتۍ أسۍ مینان؟ اَتھ یُس یوٗنِٹ چھُ، that is Tesla. Tesla چھُ ایٚکچُؤلی ساینٹِسٹ آسان، نِکولِس ٹیسلا۔ نِکولِس ٹیسلا چھُ ایٚکچُؤلی، توٚرا فِکرِ، یہِ چھُ ساینٹِسٹ، یہِ چھُ امریکن انجینئر، مگر أمی چھُ اَمیُک یوٗنِٹ دیُتمُت، تۄہہِ چھا ٹھیٖک؟ That is Tesla. یہِ چھُ اَمیُک یوٗنِٹ۔ پگاہ آسہِ اِنشاءاللہ تُلو أسۍ یِم فیٖلڈ لاینٕز کِتھ پٲٹھۍ گژھن تیار، سُہ آسہِ اِنشاءاللہ پگاہ سُہ ٹاپِک۔